اہن حظ۔ تَتھ سۭتۍ چھُ اَسہِ محبت۔ اہن حظ۔ طوٗفان۔ ٹھیٖک۔ یہِ شعر تہِ وَن ژٕ، یہِ فارسی یُس ژےٚ ووٚنُتھ۔ وَنُن چھُم۔ آ، وَن حظ، آ۔ تُہۍ چھِو تی وَنان۔ آ۔ ہتا، بہٕ زانہٕ، مےٚ تَرِ۔ وَن ژٕ۔ بہٕ حظ چھُس بے خبر۔ بے علم نوتوان خدا را شناخت۔ اَتھ لیکھان تی۔ بعد ازین گوییم نعتِ مصطفیٰ، آن کہ عالم یافت از نورش صفا، سید الکونین ختم المرسلین، آخر احمد بود فخر الاولین، آن کہ احمد نو فلک معراج وہ، انبیا و اولیا محتاج وہ، شد وجودش رحمة للعالمین، مسجدِ وہ شد ہمہ روی زمین، صد ہزارہ رحمتِ جان آفرین، بر وی و بر اہلِ پاکِ طاہرین، آن کہ شد یارش ابوبکر و عمر، از سرِ انگشت شد ہمہ شکِ کمبر۔ توٚر یہِ فِکرِ؟ اَمیُک معنی گوٚو، ییٚلہِ رسول نازنین زٔمیٖنَس پٮ۪ٹھ اوس، اِشارٕ کوٚرُن ہیوٚر کُن، زوٗنہِ گٔے اَڈ۔ کیٛاہ؟ زوٗنہِ گٔے زٕ۔ زوٗنہِ گٔے۔ دَپ ژٕ، مٲلکہِ کُل چھُ یِہوٚے۔ صحیح، صحیح۔ خۄدا وَنان چھُ، یو أمی ووٚن خۄدا چھُ، نَتہٕ کُس مانہِ؟ مانہِ نہٕ کانٛہہ۔ أمۍ ووٚن خۄدا چھُ، نَتہٕ مانہِ ہا نہٕ کانٛہہ۔ کیٛازِ؟ تَتھ چھُ وجہ، أمی ووٚن۔ کیٛازِ یہِ اوس سُپر پاور، طاقت بٲطنی۔ بٲطنی، صحیح۔ بیٚیہِ سہل کتھ ما چھِ أمۍ سٕنٛز؟ نہ، نہ۔ یہِ چھَنہٕ کتھٕے۔ اتھ چھِ واریاہ چیٖز آسان سونٛچٕنۍ۔ لہذا کٔرِو کٲم، محبت تھٲیِو أمۍ سُنٛد، صحیح۔ شفقت تھٲیِو أمۍ سُنٛد۔ آ۔ بیٚیہِ راتس دۄہس تھٲیِو ذِکرِ حق أمۍ سُنٛدُے۔ کیٛازِ؟ یِہوٚے یی تَتہِ تہِ بکار، ییٚتہِ تہِ بکار۔ انشاءاللہ۔ یہِ ؤنۍ مےٚ کَتھ۔ صحیح۔ انشاءاللہ۔ یی تَتہِ تہِ بکار، ییٚتہِ تہِ بکار۔ اگر وساطت بَنٮ۪س، أمۍ سٕنٛدی سۭتۍ بَنہِ سورُے۔ صحیح۔ کیٛاہ بَنہِ؟ أمۍ سٕنٛدی سۭتۍ۔ أمۍ سٕے سۭتۍ تھٲیتو محبت۔ صحیح۔ باقٕے ژےٚ چھُے نہٕ باقٕے کٲنٛسہِ سَنُن۔ ژےٚ چھُے سَنُن أمۍ سٕے۔ صحیح۔ محبت چھُ تھاوُن أمۍ سٕے رَگَن رَگَن۔ صحیح۔ توٚر یہِ فِکرِ؟ بِلکُل۔ پتہٕ اگر آسی کانٛہہ آدما، بنہِ ہی کانٛہہ کتھا، دیٖدار کرناوی، اتھ کیٛاہ ونان؟ تِتہِ تہِ چھِ کتھ۔ نتہٕ کتہِ چھِ کتھ؟